السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت و سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آز زوٚمرٕ ٹھوٗل۔ زوٚمرٕ ٹھوٗلو باپَتھ لوگ مےٚ تقریٖباً 2 لیٖٹر آب لیٚجہِ منٛز۔ وۄنۍ لاگوکھ یِم ٹھوٗل یَتھ آبَس منٛز سِوٕنۍ۔ بسم اللہ الرحمن الرحیم۔ ٹھوٗل لٲگۍ مےٚ سِوٕنۍ، یِمَن ترٛاوٕ بہٕ یہِ سوڈرٕ چمچہٕ اَکھ۔ بسم اللہ۔ بیٚیہِ نُنہٕ چمچہٕ اَکھ، اَمہِ سۭتۍ چھِ ٹھوٗل یِوان اَصٕل پٲٹھۍ سِونہٕ، بیٚیہِ چھِ کٔنٛڈ تہِ وۄتھان ٹھیٖک پٲٹھۍ۔ وۄنۍ نِمہٕ بہٕ لیٚجہِ ٹھانٛڈ۔ ٹھوٗل آیہِ سِونہٕ، وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ یہِ لیٚج بۄن۔ بسم اللہ الرحمن الرحیم۔ یَتھ پٮ۪ٹھ لاگہٕ بہٕ تانۍ تٲو، تانۍ تَتہِ تٲو۔ ٹھوٗلَن ترٛاوٕ بہٕ تٔرٕنۍ آبہٕ چونٛچہِ زٕ ژور۔ یِم گژھن ٹھنٛڈٕ۔ وۄنۍ تُلَکھ بہٕ یِم ییٚمہِ آبہٕ منٛز تھوٚد، ترٛاوَکھ یہِ ٹوٗکرِ منٛز۔ وۄنۍ تُلہٕ بہٕ ٹھوٗلَن کٔنٛڈ۔ زوٚمرٕ ٹھوٗل چھِ اَسہِ رَنٕنۍ أکِس ویٖورٕ سٕنٛزِ فرمٲیشہِ پٮ۪ٹھ۔ تٔمۍ سُنٛد ناو وَنہٕ بہٕ ٲخرَس۔ تُہٕنٛزٕ فرمٲیشہِ پوٗرٕ کٔرِتھ چھِ أسۍ تۄہہِ لول بَران۔ مےٚ چھِ وۄمید تُہۍ تہِ ٲسِو سٲنۍ ویٖڈیو پنٛنٮ۪ن دوستَن، احبابَن، رِشتہٕ دارَن سۭتۍ شِیر کٔرِتھ اَسہِ لول بَران۔ سۭتی چھِ سٲنۍ کشمیٖری پکوان دوٚیِم چَنَل۔ مےٚ چھِ وۄمید سُہ تہِ کٔرِو تُہۍ سَبسکرایب، تاکہِ تَتھ پٮ۪ٹھ تہِ کھالو أسۍ ویٖڈیو۔ ٹھوٗل مۄکلٲے مےٚ زٕلِتھ، وۄنۍ چھِ مےٚ یِمَن زَدٕ کَرٕنۍ۔ وۄنۍ اوٚن مےٚ یہِ مِشہِ ڈَبہٕ، ییٚمہِ منٛز کَڑٕ بہٕ مِش اَکھ، دَنٛدٕ مِش۔ ییٚمہِ دَنٛدٕ مِش سۭتۍ کَرٕ بہٕ یِمَن زَدٕ۔ زوٚمرٕ ٹھوٗل چھِ کٲشرٮ۪ن ہُنٛد رٮ۪وایتی سیُن۔ زوٚمرٕ ٹھوٗل چھِ پَتہٕ وَتہٕ ٲسمٕتۍ رَنان۔ یِم چھِ بَڑٕ مَزٕدار گژھان تہٕ زوٚمرٕ ٹھوٗلَن چھِ پرٛٮ۪تھ اَکھ پَسنٛد کَران۔ یِمَن چھِ مےٚ گٔنۍ گٔنۍ زٔدۍ کَرٕنۍ تاکہِ مصالہٕ واتہِ زوٚمرٕ ٹھوٗلَن اَندَر تہٕ زوٚمرٕ ٹھوٗل گژھن مَزٕدار۔ ٹھوٗلَس چھِ یِتھ کٔنۍ اَپارِ یَپٲرۍ زَدٕ کَرُن تاکہِ مصالہٕ واتہِ ٹھوٗلَس اَندَر تام۔ ٹھوٗلَن مۄکلٲے مےٚ زَدٕ کٔرِتھ، وۄنۍ چھِ مےٚ یِم تَلٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ تاوِ تیٖل۔ بسم اللہ الرحمن الرحیم۔ زوٚمرٕ ٹھوٗلَن چھِ پٮ۪وان تَلنہٕ مۄکھٕ زیادَے پَہَن تیٖل ترٛاوُن۔ یِم چھِ اَصٕل پٲٹھۍ یِوان تَلنہٕ۔ تیٖل آو، وۄنۍ لاگوکھ ٹھوٗل تَلنَس۔ بسم اللہ الرحمن الرحیم۔ سۭتی کَرٕ بہٕ تۄہہِ اَکھ کَتھ گوشہِ گُزار۔ زوٚمرٕ ٹھوٗلَن چھِ یِوان زامُت دۄد تہِ لاگنہٕ۔ سُہ چھُ مےٚ گۄڈَے سُہ ویٖڈیو اَپلوڈ کٔرمٕژ، یَتھ پٮ۪ٹھ مےٚ زوٚمرٕ ٹھوٗلَن چھِ زامُت دۄد لوگمُت۔ تِتھ کٔنۍ چھُ یہِ ڈِفرَنٛٹ ٹیسٹ گژھان زوٚمرٕ ٹھوٗلَس۔ تَمِچ لِنک دِمو أسۍ ڈِسکرِپشَنَس منٛز، تُہۍ ہیٚکِو سُہ تہِ وٕچھِتھ۔ زوٚمبرٕ ٹھوٗل تَلنہٕ وِزِ چھُ پٮ۪وان تیٖل واریاہ گرم کَرُن۔ یِم چھِ دٔستی دٔستی پَتہٕ فرٛاے گژھان۔ زوٚمبرٕ ٹھوٗل رَنٕنۍ چھِ سَہَل۔ اَکثر ییٚلہِ ماجہِ بیٚنہِ کورِ چھِ آورِ آسان گَرو مٔنٛزۍ گَرٕ کامٮ۪ن سۭتۍ، پَتہٕ چھِ تِم دٔستی دٔستی زوٚمبرٕ ٹھوٗل رَنان، تِکیٛازِ زوٚمبرٕ ٹھوٗل رَننَس چھُنہٕ زیادٕ ٹایم لَگان۔ ٹھوٗل آیہِ تَلنہٕ۔ وۄنۍ تھاووکھ یِم یَتھ لیٚجہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ وۄنۍ والہٕ بہٕ گَگہٕ پٮ۪ٹھ تٲو بۄن تہٕ أڑ تِلہٕ ہن تُلہٕ بہٕ یَتھ تھوٚد، تِکیٛازِ بَغار باپَتھ چھُ مےٚ کَمٕے تِلہٕ ہن ضوٚرَتھ۔ بسم اللہ۔ وۄنۍ لاگہٕ بہٕ تٲو بیٚیہِ گَگَس۔ بسم اللہ الرحمن الرحیم۔ مےٚ چھُ تھوٚومُت یہِ گَنٛڈٕ اَکھ کترِتھ، یہِ ترٛاوٕ بہٕ یَتھ تیٖلَس پٮ۪ٹھ۔ گَنٛڈَن دِمہٕ بہٕ تٔلیُن۔ یہِ اوس مےٚ بوٚڑ گَنٛڈٕ اَکھ کترومُت، یُس مےٚ یَتھ تیٖلَس پٮ۪ٹھ ترٛوو۔ وۄنۍ ترٛاوٕ بہٕ یَتھ گَنٛڈَس پٮ۪ٹھ یِم مصالہٕ۔ مےٚ چھِ نِمٕژ بٔڑ ٲل اَکھ، رۄنٛگہٕ پھوٚل اَکھ تہٕ دالچیٖن قلم زٕ۔ وۄنۍ چھِ یہِ رُہنُک تہٕ أدرَکُک پیسٹ، یہِ ترٛاوٕ بہٕ اَتھ۔ بیٚیہِ چھِ یِم لۄکچہِ ٲلہٕ پانٛژھ، یِم تہِ ترٛاوٕ بہٕ اَتھ۔ بیٚیہِ چھِ یہِ زیٖرِ پھوٚل یَتھ پلیٹَس پٮ۪ٹھ، بسم اللہ۔ یہِ چھُ اَکھ چمچہٕ زیُر، اَتھ دِمہٕ بہٕ کھلَن۔ مےٚ چھِ یِم ٹماٹر زٕ تہِ تھٲومٕتۍ کترٲوِتھ، یِم تہِ ترٛاوٕ بہٕ اَتھ منٛز۔ بسم اللہ۔ زوٚمبرٕ ٹھوٗل چھِ واریاہو طریٖقو یِوان رَننہٕ۔ زوٚمبرٕ ٹھوٗل چھِ یِوان ہاکَس پٮ۪ٹھ تہِ رَننہٕ، زوٚمبرٕ ٹھوٗل چھِ یِوان ٲمِس دۄدَس پٮ۪ٹھ تہِ رَننہٕ۔ زوٚمبرٕ ٹھوٗلَن ہُنٛد چھُ اَکھ سٕپیشَل سیُن یِوان بَناونہٕ، تَتھ چھِ یِوان زامُت دۄد لاگنہٕ۔ مےٚ ووٚن تۄہہِ گۄڈَے، سُہ چھِ مےٚ اَکھ ویٖڈیو اَپلوڈ کٔرمٕژ، تُہۍ ہیٚکِو سُہ وٕچھِتھ۔ تَمِچ لِنک تھاوو أسۍ آز یِمَن زوٚمبرٕ ٹھوٗلَن ہٕنٛدِس ڈِسکرِپشَنَس منٛز دِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ تہٕ ٹرٛاے تہِ کٔرۍزیو ضروٗر۔ تہٕ کومٮ۪نٛٹ باکسَن منٛز دیٖزیو پَتہٕ پَنٕنۍ راے تہِ۔ زوٚمبرٕ ٹھوٗل مُختٔلِف طریٖقو، مُختٔلِف مَزٕ کیُتھ اَصٕل چھِ لَگان۔ زوٚمبرٕ ٹھوٗلَن کیُتھ مَزٕ چھُ گژھان ڈِفرَنٛٹ طریٖقو۔ تُہۍ تہِ کٔرۍزیو ضروٗر ٹرٛاے تہٕ کومٮ۪نٛٹ باکسَن منٛز دیٖزیو پَنٕنۍ راے زِ زوٚمبرٕ ٹھوٗل مُختٔلِف طریٖقہٕ رَننہٕ سۭتۍ کیُتھ الگ الگ ٹیسٹ چھُ زوٚمبرٕ ٹھوٗلَس منٛز یِوان۔ مےٚ یُس زیادٕ پَہَن پَسنٛد چھُ، سُہ چھُ مےٚ سُے یُس زوٚمبرٕ ٹھوٗل زامُت دۄدَس پٮ۪ٹھ چھِ رَنان، سُہ چھُ مےٚ زیادَے پَہمَتھ پَسنٛد۔ وۄنۍ چھِ مےٚ یَتھ بیٚیہِ کینٛہہ مصالہٕ ترٛاوٕنۍ۔ یَتھ ترٛاوٕ بہٕ ییٚمہِ لۄکچہِ چمچہٕ سۭتۍ نُنَس زٕ چمچہٕ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ مرژٕوانٛگُن۔ بسم اللہ۔ مرژٕوانٛگُن ہٮ۪کو پننہِ مِزازٕ مُطٲبِق ترٛٲوِتھ، نوٗن تہِ ہٮ۪کو پننہِ ٹیسٹ مُطٲبِق ترٛٲوِتھ، تیٖل تہِ ہٮ۪کو پننہِ مِزازٕ مُطٲبِق ترٛٲوِتھ۔ مصالہٕ ترٛاونَس منٛز چھُ پنٕنۍ مرضی کُس کۭتیٛاہ مصالہٕ ترٛاوِ، البتہ کینٛہَن مصالَن چھُ پٮ۪وان احتیاط کَرُن۔ لیٚدٕر چھِ پٮ۪وان مقدار مُطٲبِق ترٛاوٕنۍ، نَتہٕ گژھِ سِنِس لیٚدرِ مُشُک۔ لیٚدٕر ترٛوو مےٚ ییٚتہِ 1.5 چمچہٕ۔ وۄنۍ دِمہٕ بہٕ یَتھ کھَلَن۔ وۄنۍ چھِ مےٚ ییٚتہِ بیٚیہِ کینٛہہ مصالہٕ ترٛاوٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ یہِ بٲدیان چمچہٕ 1.5 چمچہٕ۔ یَتھ منٛز چھِ مےٚ اجوایِن، اجوایِن تہِ ترٛاوٕ بہٕ یَتھ 1 چمچہٕ۔ اجوایِن چھُ آپشنَل، تُہۍ یژھِو تہٕ ترٛٲیِو، تہٕ اگر نہٕ یژھِو تہٕ ضروٗری تہِ چھُنہٕ کینٛہہ۔ بہٕ چھَس کینٛہَن سِنٮ۪ن ضروٗری اجوایِن ترٛاوان۔ مےٚ چھِ اجوایِن پَسنٛد، کینٛہَن سِنٮ۪ن منٛز چھَس بہٕ اجوایِن کران استعمال اکثر۔ گنٛڈٕ، ٹماٹر تہٕ بیٚیہِ مصالہٕ آیہِ تَلنہٕ، یعنی کہِ زوٚمبرٕ ٹھوٗلَن باپتھ گوٚو یہِ بَگار تیار۔ وۄنۍ تُلہٕ بہٕ یہِ گنٛڈٕ، ٹماٹر تہٕ مصالہٕ، یہِ ترٛاوٕ بہٕ یَتھ لیٚجہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ یَتھ منٛز چھِ مےٚ گۄڈَے تھٲومٕتۍ ٹھوٗل۔ تایہِ ترٛاوٕ بہٕ آبہٕ چونٛچہٕ اکھ۔ یہِ تہِ ترٛاوٕ بہٕ وۄنۍ یَتھ لیٚجہِ منٛز۔ بسم اللہ۔ لیٚج لاگَن بہٕ گَگَس۔ وۄنۍ ترٛاوٕ بہٕ یَتھ آبہٕ چونٛچہٕ زٕ ترٛےٚ۔ اَتھ منٛز دِمہٕ بہٕ یِمَن ٹھوٗلَن پاکھ۔ ٹھوٗلَن دِمہٕ بہٕ کھَلَن۔ یِمَن ترٛاو مےٚ رَس، رَس چونٛچہٕ زٕ ژور۔ وۄنۍ دِمو یِمَن پاکھ۔ لیٚجہِ تھاوٕ بہٕ ٹھانٛڈ دِتھ۔ بسم اللہ الرحمن الرحیم۔ ٹھوٗلَن دِمہٕ بہٕ نظر۔ بسم اللہ الرحمن الرحیم۔ ٹھوٗل چھِ گرٛٮ۪کان۔ وۄنۍ وٕچھِ بہٕ یِمَن نوٗن۔ نوٗن چھُ گوٚمُت برابر۔ وۄنۍ چھِ مگر یِمَن بیٚیہِ پاکھ ہن دِنۍ۔ نٮ۪صٕف پاکھ لوٚگ یِمَن۔ یہِ چھِ کسوٗری میتھی، میتھِ پھوٚل اکھ ترٛاوٕ بہٕ یَتھ، یہِ چھُ میتھِ چمچہٕ اکھ، یہِ ترٛاوٕ بہٕ اَتھ پٮ۪ٹھ۔ یہِ چھُ آپشنَل، تۄہہِ آسہِ مرضی ترٛٲیِو۔ آسہِ نہٕ کٲنٛسہِ میتھ پسنٛد، ضروٗری تہِ چھُنہٕ کینٛہہ، تہٕ میتھِ چھُ اکھ خوشبوٗ نیران، بیٚیہِ چھِ میتھ تہِ صحتہٕ باپتھ واریاہ مُفیٖد۔ نٮ۪صفہٕ پاکَس منٛز ترٛوو مےٚ اَتھ یہِ میتھِ پھوٚل، اَمہِ سۭتۍ چھِ اَتھ الگٕے خوشبوٗ نیران۔ وۄنۍ دِمہٕ بہٕ لیٚجہِ ٹھانٛڈ تہٕ بیٚیہِ گرٛٮ۪کہٕ زٕ ترٛےٚ دِمو ٹھوٗلَن۔ پٮ۪ٹھ پٮ۪ٹھ چھِ دانہِ وَل لٔجمٕژ نیرنہِ، اس لیے چھِ بۄنہٕ بۄنہٕ یِم پَنہٕ تُلۍ ژَٹٕنۍ۔ پٮ۪ٹھ پٮ۪ٹھ نیرِ وۄنۍ اَتھ وارٕ کارٕ بیٛٲلۍ دانہِ وَل، ہوٚچھ دانہِ وَل۔ سُہ چھُ آنچارَس منٛز استعمال یِوان کرنہٕ۔ وٕنکٮ۪ن چھِ مےٚ یُتُے دانہِ وَل تُل ضوٚرَتھ، یہِ چھُ کٲفی۔ ٹھوٗل آیہِ تیار۔ بسم اللہ۔ وۄنۍ والہٕ بہٕ لیٚج گَگہٕ پٮ۪ٹھ بۄن۔ بسم اللہ الرحمن الرحیم۔ زمرٕ ٹھوٗلَن ہٕنٛز فرمٲیش ٲس اَسہِ دِژمٕژ تسنیٖم جانَن۔ تٔمۍ سٕنٛز فرمٲیش کٔر اَسہِ آز پوٗرٕ، کٔرۍتَن اَسہِ دُعا۔ انشاء اللہ الرحمن آیندٕ کرو أسۍ وارٕ وارٕ اَکہِ اَکہِ سارنٕے ہٕنٛز فرمٲیش پوٗرٕ۔ اگر تۄہہِ سٲنۍ أزِچ زمرٕ ٹھوٗلَن ہٕنٛز ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیون لایِک تہٕ شِیر۔ کومٮ۪نٛٹ باکسَن منٛز دیٖزیو پَنٕنۍ راے۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، تِم کٔرۍزیو چَنَل سَبسکرٛایب۔ نٔیِس ویٖڈیوَس منٛز یِمو تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ تہٕ تُہٕنٛزٕ فرمٲیشہٕ روزو أسۍ پوٗرٕ کران، اِنشاء اللہ رحمان۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔